یہ ہیٚکِو حظ تُہۍ وٕچھِتھ کہِ یہِ گوٚو یَپٲرۍ فُٹ پاتھُک حال حظ. فُٹ پاتھ اوس اَمہِ موٗجوٗب کہِ اَپٲرۍ پَکن پایدٔلۍ حظ یِم تہِ آسن. روڈ اوس اَمہِ موٗجوٗب اَپٲرۍ پَکن یِم گاڑِ واڑِ. فُٹ پاتھَس تھٲومٕتۍ دُکاندارو بَجہِ بَجہِ لٲن لٲگِتھ سامان چھِ. یَپٲرۍ چھَکھ روڈَس تھٲمژٕ یِمو ریڈِ والیو. دِیِو حظ نظر ییٚتہِ چھُ جام, وٕچھِو حظ جام کوٗتاہ چھُ. نہ چھِ یِمن کانٛہہ پرٛژھنَس کیٚنٛہہ نہ کیٚنٛہہ, کٕہٕنۍ تہِ چھُنہٕ یَتھ پرٛژھنَسٕے. وٕچھِو حظ یَپٲرۍ یہِ گوٚو حال حظ. آ ہنٛگہٕ منٛگہٕ حظ یِم پَتہٕ مین گاڑِ آسان پَسینجَر گاڑِ تِمن حظ گژھان بِچارٮ۪ن ہنٛگہٕ منٛگ چالان. وٕچھِو حظ یہِ گوٚو روڈُک حال حظ. لگ بگ ووت اَسہِ برابر ڈۄڈ گَنٹہٕ حظ لال چوک پٮ۪ٹھ. اَسہِ چھُ گژھُن یہِ کیٛاہ حظ جنٛگلات مٔنٛڈی تانۍ حظ. برابر ووت اَسہِ گَنٹہٕ برابر اَتہِ پٮ۪ٹھ یوٚتامَتھ. وٕچھِو حظ یہِ گوٚو جام حظ. یہِ گوٚو سانہِ روڈُک حال, گوٚو فُٹ پاتھُک حال حظ. ہُہ حظ گوٚو وٕچھِو حظ فُٹ پاتھُک حال. وٕچھِو تُہۍ حظ یَپٲرۍ اَکھ سِوَل أمِس پَکُن اوس.